بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ ٹاٹھیو بچو، اُمید چھِ کہِ تُہۍ ٲسِو ٹھیٖک تہٕ اللہ تعالیٰ تھٲینو وارٕ۔ تہٕ آز پَرو أسۍ بیٛاکھ اَکھ لیسن، یَتھ زَن ناو چھُ، یہِ چھُ class third English, page number 27 کٔڑِو تُہۍ۔ آز پَرو أسۍ بیٛاکھ اَکھ لیسن اَکھ، یَتھ ناو چھُ The Ship of the Desert. The Ship of the Desert. The Ship of the Desert چھِ یِوان وَننہٕ اوٗنٹَس، یعنی ریگِستان کا جہاز، ریگِستان کا جہاز۔ یہِ چھِ اَتھ منٛز سٕہَس تہٕ یَس کِنٛگ آف the, یُس جنٛگلَن ہُنٛد بادشاہ چھُ، کِنٛگ آف the forests, یعنی بیٚیہِ گوٚو یہِ بادشاہ، ریگِستانَن ہُنٛد بادشاہ اوٗنٹ۔ یِمَن دۄن درمیان چھِ اَتھ منٛز یِوان اَکھ بات چیٖت، اَکھ کنورسیشن اَکھ یِوان کرنہٕ، تہٕ سُے پَرو أسۍ آز۔ گۄڈٕنٮ۪تھ چھِ وَنان لایَن، سٕہہ چھُ وۄتھان، یہِ چھُ رورِنٛگ، رورِنٛگ یعنی سُہ گوٚو، مطلب سُہ آواز پَنٕنۍ کَڑان، سُہ، یُس یہِ آواز، أمۍ سٕنٛز آواز چھِ وَنان رورِنٛگ۔ یہِ چھُ وَنان أمِس بَڑٕ زبردست زورٕ سان، کیٛاہ چھُس وَنان؟ Who are you? اوٗنٹَس وَنان، ژٕ کُس چھُکھ؟ کیمل چھُس وَنان اورٕ، looking down at the lion. یہِ اوٗنٹ چھُ وٕچھان أمِس سٕہَس کُن، ہاں، یہِ کُس چھُ مےٚ وَنان، ژٕ کُس چھُکھ؟ I am the ship of the desert. ہے یارا، بہٕ ہسا گوٚوُس یہِ ریگِستانُک بادشاہ گوٚوُس بہٕ۔ ریگِستان چھِ وَنان تَتھ جایہِ، یَپٲرۍ سٮ۪کھَے سٮ۪کھ آسہِ، یعنی یُس سُہ سٮ۪کھ یُس تاپہٕ سۭتۍ چھِ آسان دٔزمٕژ تِمَن، یہِ ہا یہِ پہاڑَن پٮ۪ٹھ۔ دَپان چھُس، ژٕ کیٛاہ سا مےٚ وَنان؟ I am the ship of the desert. ہاں، بہٕ ہسا گوٚوُس ریگِستانَن ہُنٛد بادشاہ۔ Who are you? ژٕ وَن تَم پَنُن، ژٕ کُس گوٚوُکھ؟ لایَن چھُس وَنان، Don't you know me? کیٛاہ ژٕ چھُکھ نا مےٚ زانان؟ I am the king of the forest. مےٚ چھُ وَنان جنٛگلَن ہُنٛد بادشاہ۔ کیمل چھُس وَنان، Are you? Oh, I see. ژٕ چھُکھا یہِ جنٛگلَن ہُنٛد بادشاہ؟ لایَن چھُس وَنان، ہاں؟ Frowning, you call yourself the ship of the desert. اَدٕ کیٛازِ؟ ژٕ چھُکھ پنٛنِس پانَس وَنان ریگِستانَن ہُنٛد بادشاہ۔ How can you be a ship? ژٕ کِتھ پٲٹھۍ بَنیٛاکھ جہاز؟ You are an animal. ژٕ اَکھ اَنِمٕل اَکھ چھُکھ، ژٕ اَکھ حیوان اَکھ چھُکھ، ژٕ کِتھ پٲٹھۍ بَناوُکھ جہاز؟ کِتھ پٲٹھۍ چھُکھ ژٕ پنٛنِس پانَس وَنان؟ کیمل چھُس وَنان واپَس، سٕمایلِنٛگ، یعنی اَسان اَسان، So I am. بہٕ چھُس، ژےٚ کیٛاہ چھی؟ But people call me the ship of the desert. لوٗکھ تہِ، نیر وۄنۍ بوز تہٕ ژٕ، لوٗکھ تہِ چھِ مےٚ وَنان ship of the desert. I can walk across the desert. بہٕ ہٮ۪کہٕ، کیٛاہ چھِ اَتھ وَنان، پٔکِتھ چھُس بہٕ ہٮ۪کان یِمو ڈیزٲرٹو مٔنٛزۍ اورٕ یور چھُس بہٕ پَکان اَتھ ڈیزٲرٹو مٔنٛزۍ، اَمہِ ریگِستان مٔنٛزۍ۔ On a hot afternoon, یِژھ بٲرۍ مَنٛدِیَس چھُس بہٕ ہٮ۪کان اَمہِ سیٚکہِ مٔنٛزۍ پٔکِتھ۔ The sand burns, but it does not bother me. سٮ۪کھ چھِ آسان، سٮ۪کھ چھِ مےٚ زالان، زالُن ہٮ۪وان، مگر مےٚ چھُنہٕ باسان تَمہِ سۭتۍ کینٛہہ، مےٚ چھُنہٕ کانٛہہ پَرواے۔ لایَن چھُس وَنان، I can not believe it. ہے یارا، ژٕ کیٛاہ سا چھُکھ وَنان؟ مےٚ چھُنہٕ یہِ بیٚہوٲنی۔ کیمل چھُس وَنان اورٕ واپَس اوٗنٹ، Can you walk across a desert? کیٛاہ ژٕ ہٮ۪ککھا اَمہِ ریگِستان مٔنٛزۍ پٔکِتھ؟ لایَن چھُس وَنان، No, I can not. نہ سا، بہٕ ہٮ۪کہٕ نہٕ پٔکِتھ کینٛہہ۔ But I can run in the forest. بہٕ ہٮ۪کہٕ جنٛگلہٕ مٔنٛزۍ پٔکِتھ، درٛوٗڈِتھ ہٮ۪کہٕ بہٕ۔ کیمل چھُس وَنان with disdain, Every animal can do that. دَپان چھُس، یارا، یہِ کُس بٔڑ کَتھا چھِ؟ پرٛٮ۪تھ کانٛہہ جانوَر ہیٚکہِ اَمہِ جنٛگلہٕ مٔنٛزۍ پٔکِتھ۔ I alone can run on sand. بٕے اَکھ جانوَر گوٚوُس سُہ، یُس سیٚکہِ مٔنٛزۍ چھُ ہٮ۪کان پٔکِتھ۔ I can run on sand at 25 kilometres an hour. بہٕ چھُس سیٚکہِ مٔنٛزۍ پَکان أکِس گھنٹَس منٛز 25 کِلوٗمیٖٹر چھُس بہٕ کَڑان۔ لایَن چھُس وَنان wonderingly, How can you do that? ژٕ کِتھ پٲٹھۍ ہٮ۪کَکھ تہِ کٔرِتھ؟ کیمل چھُس واپَس وَنان، Look at my feet. تَلہٕ سا وٕچھ میٛانٮ۪ن کھۄرَن کُن۔ They are thick and padded. وٕچھ میٛٲنۍ کھۄر کیٛاہ چھِ گٔنۍ تہٕ بیٚیہِ مُٹۍ۔ The hot sun does not burn them. یہِ کوٗتاہ تہِ ٲسۍتَن تاپھ، کوٗتاہ تہِ ٲسۍتَن گرمی، یِم چھِنہٕ میٛانٮ۪ن کھۄرَن زالان کینٛہہ۔ آز گوٚو یُتُے، صُبحَس پَرو اَمہِ برٛونٛہہ کُن۔